بَچو، آز پَرو أسۍ سٔتمہِ جمٲژ ہُنٛد بیٛاکھ سبق، پٲٹۍ کیوٚم۔ پٲٹۍ کیوٚم چھُ اَکھ فٲیدٕ منٛد زُو زات۔ ریشِم صنعت چھِ پٲٹۍ کیٚمۍ سٕنٛدِ سۭتۍ بارسَس آمٕژ۔ دَپان پوٹ یا ریشِم چھُ أمۍ سٕنٛز لال آسان، یُس أمِس نیران چھِ۔ یہِ لال چھِ نٮ۪بَر نیران أمِس ٲسہٕ کِنۍ، اَتھ چھُ ہوا لَگان تہٕ یہِ چھُ ہۄکھان۔ ہوٚکھِتھ چھُس نرم تہٕ نوٗزُک پَنہٕ داو بَنان۔ اَمہِ پَنہٕ سۭتۍ چھُ پٲٹۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژ ییران۔ أتھۍ گۄژِ منٛز چھُ کینٛژَن دۄہَن ہٕنٛدِ باپَتھ شۄنٛگان۔ تُلہٕ پَن چھُ پٲٹۍ کیٚمٮ۪ن ہُنٛد خُراک۔ یِم پٲٹۍ کیٚمۍ کیٛاہ چھِ کھٮ۪وان؟ تُلہٕ پَن۔ دَپان وٕچھنہٕ چھُ آمُت زِ 3000 کیٚمۍ یِم 1 ٹن تُلہٕ پَن کھٮ۪وان چھِ، چھِ 1 پونٛڈ ریشم تیار کران۔ 3000 کیٚمۍ چھِ 1 ٹن تُلہٕ پَن کھٮ۪وان، پَتہٕ کوٗتاہ ریشم چھِ تیار کران؟ 1 پونٛڈ۔ ہِندُستانَس منٛز چھِ نُمہٕ کینٛہہ پٲٹۍ کیٚمۍ زُو زٲژ نوٚوراونہٕ یِوان۔ تُلہٕ پٲٹۍ کیوٚم۔ یہِ پٲٹۍ کیوٚم چھُ تُلہٕ پَن کھٮ۪وان۔ کٔشیٖرِ منٛز چھُ یِہوٚے قٕسٕم نوٚوراونہٕ یِوان۔ ٹَسَر پٲٹۍ کیوٚم۔ ٹَسَر سِلِک چھُ واریاہ درٛوٚج آسان۔ یِم چھِ اُتر پرٛدیشَس منٛز آسان تہٕ اَرَنڈی کُلۍ کِس پَنَس پٮ۪ٹھ چھِ پَلان۔ پَتہٕ گوٚو موگا پٲٹۍ کیوٚم، یِم چھِ آسامَس منٛز آسان۔ پَتہٕ گوٚو أری پٲٹۍ کیٚمۍ، یِم تہِ چھِ آسامَس منٛز آسان۔ دَپان پٲٹۍ کیوٚم چھُ پونٛپرٮ۪ن تہٕ پَنہٕ پونٛپرٮ۪ن ہٕنٛدِس قبیٖلَس سۭتۍ تعلُق تھاوان۔ أمۍ سُنٛد بالینگ روٗپ چھُ پونٛپُر تہٕ گۄڈٕ روٗپ، گۄڈٕ کیٛاہ چھُ آسان؟ یہِ موٚہُر ہیوٗ کیوٚم آسان گۄڈٕ۔ دَپان بالینگ تُلہٕ پٲٹۍ کیوٚم چھُ سفید مٲیِل رنٛگہٕ آسان، جِسم چھُس آسان پۄتُر۔ یہِ چھُنہٕ کانٛہہ غذا کھٮ۪وان۔ گۄژِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہَن زِندٕ روزان، یَتھ دوران یہِ أمِس سٕنٛدۍ ٹھوٗل چھِ آسان سفید پۄیہِ ہی۔ یٲگۍ مادٕ چھِ ترٛاوان تُلہٕ کُلِس پٮ۪ٹھ ٹھوٗل تہٕ سِوۍ مادٕ چھِ یٲگۍ گٔے یِم اورٕ یورٕ پھیران، أکسٕے جایہِ بیٚہن نہٕ کِہیٖنۍ۔ تہٕ سِوۍ مادٕ کیٚمۍ چھِ ترٛاوان ٹھوٗل بنٛد کمرس منٛز۔ اَتہِ چھُ کاکَذ آسان وہرٲوِتھ ترٛاونہٕ آمُت تہٕ مادٕ پٲٹۍ کیٚمۍ چھِ أتھۍ کاغذَس پٮ۪ٹھ پَنٕنۍ ٹھوٗل ترٛاوان۔ دَپان یِم ٹھوٗل چھِ ساینسی طریٖقہٕ موٗجوٗد یِوان تھاونہٕ۔ دَپان ییٚلہِ ہسا نَوِ ؤری چھُ، ییٚلہِ تُلہٕ کُلٮ۪ن چھُ گُتُل پَن آسان درٛامُت، یِم ٹھوٗل چھِ یِوان وٕشنیرَس تھاونہٕ۔ 10 دۄہَن پھاہ لٔگِتھ چھِ یِمو منٛز تِم نِکۍ نِکۍ کرۭٛل، یِتھ کٔنۍ توٚملَس منٛز تِم کرۭٛل ہی آسان، تِمَے نیران۔ تَتھ چھِ وَنان گۄڈٕ روٗپ، أمۍ سُنٛد گۄڈٕنیُک روٗپ۔ دَپان 2-3 دۄہَن تام ہسا ییٚلہِ سٲری گۄڈٕ روٗپ نیران چھِ، یِمَن چھُ نیُک نیُک کٔرِتھ تُلہٕ پَن ترٛاونہٕ یِوان۔ کھٮ۪و کٔرِتھ چھِ یِم وارٕ وارٕ بٔڑۍ گژھان۔ پرٛٮ۪تھ 6-7 دۄہ چھِ یِم کرٛوٚژھ ترٛاوان۔ اَکھ تُلہٕ پٲٹۍ کیوٚم چھُ ترٛاوان پنٛنہِ سٲرسٕے وٲنٛسہِ منٛز 3-4 پھِرِ کرٛوٚژھ۔ 23 پٮ۪ٹھ 35 دۄہَن سٮ۪ٹھاہ کھٮ۪و کٔرِتھ چھُ پرٛٮ۪تھ کانٛہہ پٲٹۍ کیوٚم ٲسہٕ کٔنۍ لال ترٛاوان تہٕ پانَس أنٛدۍ أنٛدۍ گۄژ ہٮ۪وان ییرٕنۍ۔ گۄژ ییرنَس چھُ أمِس کیٚمِس 24 گٲنٛٹہٕ لَگان۔ ییٚمہِ گۄژِ چھُ ٹوٗکرٮ۪ن منٛز سوٚمبراونہٕ۔ یِمہٕ گۄژ چھِ ٹوٗکرٮ۪ن منٛز یِوان سوٚمبراونہٕ، پَتہٕ وہرٲوِتھ یِوان تاپَس ترٛاونہٕ۔ تاپھ دِنہٕ سۭتۍ چھُ گۄژِ منٛز موٗجوٗد کیوٚم مَران۔ وارٕ پٲٹھۍ تاپناونہٕ پَتہٕ، تاپناونہٕ کیٛاہ گوٚو؟ تاپھ دِنہٕ پَتہٕ چھِ گۄژ تُلِتھ یِوان تھاونہٕ۔ اَمہِ پَتہٕ چھِ گۄژِ کارخانَس منٛز واتناونہٕ یِوان۔ اَتہِ چھُ مُختٔلِف مِشیٖنو ذٔریعہٕ یِمَن گۄژَن مُختٔلِف مرحلو مٔنٛزۍ کٔڑِتھ یِمو نِش پٲٹۍ پَن یِوان حٲصِل کرنہٕ۔ أتھۍ پٲٹِس چھِ قٕسمہٕ قٕسٕم پَلو پوشاک ووننہٕ یِوان، مِثالے شال، رُمالہٕ، کَلہٕ وَلُن، دَوتہٕ، شِلوار، قمیٖض، ٹوپہِ، ڈورِ تہٕ مَہرنٮ۪ن ہٕنٛدِ خٲطرٕ سوٗٹ بیترِ۔ کٔشیٖرِ ہٕنٛز ریشم تہِ چھِ أتھۍ بَنیمٕتۍ چیٖز سٮ۪ٹھاہ مشہوٗر۔ سرینگرٕ چھُ راج باغ علاقَس منٛز اَکھ بوٚڑ کارخانہٕ، یَتھ عام لوٗکھ ریشم خان وَنان چھِ۔ اَتھ چھِ وَنان ریشم خان۔ دَپان یُس ہسا یہِ ریشم صنعتَس پٮ۪ٹھ ہسا چھُ ساسہٕ بَدٮ۪ن لوٗکَن ہُنٛد اوزکہٕ پَکان۔ اوزکہٕ کیٛاہ گوٚو؟ یِم چھِ اَتَتھ کٲم کَران، یِم چھِ اَتَتھ پونٛسہٕ زینان۔ تُلہٕ کُلٮ۪ن رٲچھ راوَٹھ کَرنہٕ خٲطرٕ چھُ کُلہُم پٲٹھۍ ریشم صنعتَس ترقی دِنہٕ باپَتھ نٔوۍ طریٖقہٕ تہٕ نَوِ وَتہٕ ژھارنہٕ خٲطرٕ چھُ سٲنِس رِیاستَس منٛز اَکھ اختیار وول محکمہٕ کٲم کَران۔ پٲٹۍ کیٚمۍ رَچھَن وٲلِس چھِ کِرَم کَش وَنان۔ یُس پٲٹۍ کیٚمۍ رَچھِ، تَس چھِ وَنان کِرَم کَش۔ کِرَم کَش چھُ سٮ۪ٹھاہ محنت کَران۔